آداب ناظرین، یہ ڈی ڈی کوکلستان دیش اور دنیا کی تازہ ترین خبریں ہیں چس بتنس خدمت میں حاضر شین پن پت وادی میں چوتر پہ ٹھٹ دوچ بہ بچ کران زنگن نرن نٹ کی لوک چھ پانچ پانچ ہزار لاگان تو بوئے چھ بوئے سندس موزہ زاگان سردی سیت ووج نوش سپدن پت گئی وادی ہن کی نشکور زبردست پریشان تکیز ہیر باب چھ بڑ لطیف آئس مز نس تو مشکا لگاوان تو میٹنگ تل چھ تھوک تراوان یہ کت آئی رات تم سات برہ کن یلہ املالس تو املال نش درمیان اخ کوکر جنگ سپود تفصیلوں مطابق ان املال نش املالس ٹھن کورمت کھروک میٹنگ تل ازن تراوان تھوک در جواب ونس املال باس میٹنگ تل تراوان تھوک ٹھز میٹنگ کڑان چھوک لگاتار شین بن کے وجہ وادی مز ہوکسن زبردست باو سبزی والن ہند چن کنے ناو الحجن چیوان رس بڑ بنا تو پانچن دہن پہ چیوان رنت تھو موسمی حالات تبدیل سپدن پت لگ تمام لوکو مفلن تو کن ٹوپ وت پکان پکان باسان یمائی گوپ کن ون چکان کرمت بند تکیاز سردی سٹھان دند وند مکلن پتہ آئی وادی مز سردی زبردست وق تمام لوکن کورمت کھروک زکام سین وسان کش تو میڈیکل ون پہ زبردست رش شدید سردی سپد وادی مز وان ہش نوشن درمیان مسافر جنگ تکیاز تر گٹکارس مز ٹک ٹاک نش نار زالنس کران انکار یم کس نتیجس مز ہش دیوان چونچ ست مار سردی زہر آسن کن وادی مز تمام اڑپین لونڈ پریشان دکان پچو پٹ چن کہیں نظر گسان تکیاز موسم چھ کول تو لونڈ چھ بزان کانگریو مز ٹھول پی بی ایس یعنی پلاسٹک بوٹ سکیم تحت ترن وادی ہند تمام بی پی ایل باشندن مفت پلاسٹک بوٹ تکیاز تمام کشرن چھ شینس پیٹھ رس گسان تو کانگر چھ نال کن وسان پی بی ایس سکیم پیٹھ ون وادی ہندو تمام باشندو زی اسہ چھنہ ییژہ امید زی سرکار کیا دی اسہ مفت پلاسٹک بوٹ تکیاز امو چھک اسہ عمرے لگمت ژھنمت سوٹ پھنڈ کھیت چھ کھوتمت شنڈ تو حرام کھیت چھ بنیامت سنڈ شین بن کے وجہ چھ وادی مز تمام گاڑی سڑکو پیٹھ ڈانس کران یم کے وجہ ایکسیڈنٹن پیٹھ ایکسیڈنٹ چھ گسان ناظرین پرتھ اکس پز پنی جانک خیال تھاون تو ضرور تو بغیر پز نہ گاڑی مز درف در پھیرون تو ناظرین ات ووت خبرن ہند یہ بلٹن اند دیو می اجازت السلام علیکم سبسکرائب ناؤ اینڈ پریس دا بیل آئیکن نیور مس